السلام علیکم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز بَناوو أسۍ کیک، یُس زَن أسۍ چاکلیٹ دار بِسکِٹَن بَناوو۔ ڈارٕک فینٹیسی بِسکِٹ چھِ اَسہِ ییٚتٮ۪ن نِمٕتۍ، یِم زَن چاکلیٹ کَلرٕکۍ چھِ تہٕ بیٚیہِ چھِ یِمَن أنٛدٕرۍ کِنۍ وایِٹ کَلرٕچ کرٛیٖم۔ فی الحال چھِ أسۍ ییٚتٮ۪ن کَڑان یِم نٮ۪بَر، یِم بِسکِٹ پیکیٹو منٛز، تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، سٲری بِسکِٹ نٮ۪بَر کَڑنہٕ پَتہٕ چھِ اَسہِ کٲم کَرٕنۍ، یۄس زَن بِسکِٹ چھِ، یہِ چھُ اَسہِ کھُلاوُن، یۄس زَن یہِ کرٛیٖم چھِ، سۄ چھِ چاکوٗ سۭتۍ تھوٚد تُلٕنۍ تہٕ سۄ ہٮ۪کو أسۍ أکِس باولہِ منٛز تھٲیِتھ۔ یِتھَے کٔنۍ چھُ اَسہِ یہِ پرٛوسٮ۪س سارنٕے بِسکِٹَن سۭتۍ چھُ اَسہِ یِتھَے کٔنۍ کَرُن۔ یۄس زَن کرٛیٖم چھِ، سۄ چھِ تُلٕنۍ تھوٚد، سۄ چھِ تھاوٕنۍ سایڈَس، تہٕ تَمہِ مٔزیٖد وَنہو تۄہہِ اَتھ کیٛاہ چھُ اَتھ کرٛیٖمہِ کَرُن تَمہِ پَتہٕ تہِ۔ تہٕ یِتھَے کٔنۍ تُج اَسہِ سارنٕے بِسکِٹَن زَن چھُ اَسہِ یِتھَے کٔنۍ تُل اَسہِ اَصٕل پٲٹھۍ یہِ کرٛیٖم زَن چھِ، یہِ تُج اَسہِ تھوٚد تہٕ تھٲے ییٚتٮ۪ن الگ یِم بِسکِٹ۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، یۄس زَن کرٛیٖم چھِ، سۄ تھٲو أسۍ أکِس الگ بانَس منٛز، ییٚکیٛاہ ہیٚکِو تُہۍ وٕچھِتھ۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ کَرٕنۍ کٲم، اَمہِ پَتہٕ تُلو یِم سٲری یِم سٲنۍ بِسکِٹ چھِ، یِم تُلو، یِم بَرو أسۍ مِکسَرَس منٛز تہٕ کَڑہوکھ، یِم کَرو أسۍ گرِٛنٛڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتٮ۪ن تُلۍ اَسہِ ییٚتٮ۪ن کینٛہہ، تۄہہِ چھُ تُلٕنۍ کَمٕے کَمٕے بِسکِٹ تہٕ کَرُن چھُ یِم مِکسَرَس منٛز مِکٕس، تہٕ پَتہٕ چھُ یِمَن اَصٕل اَکھ پیسٹ بَناوُن، تاکہِ یُس سون تُہُنٛد چاکلیٹ چھُ، سُہ بَنہِ واریاہ مَزٕدار تہٕ بیٚیہِ بَنہِ سُہ واریاہ اَصٕل۔ تُہۍ ہیٚکِو وٕچھِتھ، فی الحال چھِ أسۍ مِکسَرَس منٛز یُس مِکٕس کَران یِم بِسکِٹ، تہٕ یِمَن چھُ اَسہِ بِلکُل اَکھ پیسٹ بَناوُن۔ مطلب، یِتھ کٔنۍ اوٹ چھُ آسان، تَمی آیہِ چھُ اَسہِ یہِ بَناوُن۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کِتھ کٔنۍ کوٚر اَسہِ پیسٹ، بَنیو یہِ ٲٹۍ شکلہِ منٛز، تہٕ تۄہہِ ہاوہو اَصٕل پٲٹھۍ کِتھ کٔنۍ چھُ یہِ کَرُن۔ اگر تۄہہِ باسِوٕ، یُس زَن یہِ تُہُنٛد بِسکِٹ چھُ، یہِ چھُ تھوڑا یِتھَے کٔنۍ روٗدمُت، تُہۍ ہیٚکِو بیٚیہِ تہِ اَتھ تھوڑا بیٚیہِ مِکٕس کٔرِتھ، تہٕ اَمہِ پَتہٕ ترٛوو اَسہِ یہِ أکِس پَلیٹَس منٛز، تہٕ وۄنۍ ہاوہو بہٕ تۄہہِ اَتھٕ سۭتۍ، یہِ چھُ پوٗرٕ بِلکُل مِکٕس گوٚمُت، وٕچھِو۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ کٲم کَرٕنۍ، سٲری یِم تہِ اَسہِ بِسکِٹ چھِ، تِمَن چھُ یِہوٚے پرٛوسٮ۪س کَرُن۔ ییٖتِس کالَس تُہۍ سٲری یِم زَن بِسکِٹ چھِ، تِم گژھن اَصٕل پٲٹھۍ مِکٕس، ٲٹۍ شکلہِ منٛز بَنَن تِم سٲری۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ وَنہو تۄہہِ مٔزیٖد کیٛاہ چھُ کَرُن۔ تہٕ اَمہِ پَتہٕ چھِ کٲم کَرٕنۍ، یُس زَن سورُے یہِ مِکسچَر سون چھُ، یہِ چھُ اَسہِ أکِس بانَس منٛز نیُن، اَصلِس بانَس منٛز، تاکہِ یہِ ہٮ۪کو أسۍ، ییٚکیٛاہ تُل اَسہِ ییٚتٮ۪ن یہِ اَصٕل بانہٕ تہٕ ترٛاوو أتھۍ منٛز سورُے یہِ، یُس زَن سون بِسکِٹ چھِ، سُہ ترٛاوو سورُے أتھۍ منٛز اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ چھِ اَسہِ کٲم کَرٕنۍ، اَمہِ پَتہٕ چھُ اَتھ مِکسچَرَس منٛز اَسہِ ترٛاوُن دۄد تھوڑا تھوڑا کٔرِتھ چھُ، اَکی ساتہٕ چھُنہٕ ترٛاوُن بِلکُل تہِ کِہیٖنۍ نہٕ، تاکہِ یہِ گژھِ سون یُس زَن یہِ مِکسچَر چھُ بِسکِٹَن ہُنٛد، یہِ گژھِ اَصٕل پٲٹھۍ مِکٕس۔ تھوڑا کٔرِتھ ترٛوو اَسہِ ییٚتٮ۪ن دۄد تہٕ اَمہِ پَتہٕ کَرو أسۍ یہِ مِکٕس۔ تُہۍ کٔرِو اَتھ تھوڑا تھوڑا کٔرِتھ، ترٛٲیِو تُہۍ اَتھ دۄد اَصٕل پٲٹھۍ، تاکہِ یُس زَن سون مِکسچَر چھُ، سُہ بَنہِ اَصٕل۔ بیٚیہِ چھُنہٕ اَتھ بِلکُل تہِ اَکی ساتہٕ یہِ دۄد ترٛاوُن کِہیٖنۍ، اَتھ چھُ ضروٗری دھیان تھاوُن، تاکہِ یِم أکیٛاہ ہیٚکِو تُہۍ وٕچھِتھ، یَتھ چھُ تھوڑا تھوڑا کٔرِتھ اَسہِ دۄد ترٛوومُت۔ بِلکُل گژھِ اَمِچ یہِ کَنسِسٹَنسی آسٕنۍ ییٚتھۍ اَندازَس منٛز۔ تہٕ اَمہِ پَتہٕ ترٛوو اَتھ اَسہِ تھوڑا سوڈَر، یۄس زَن أسۍ ترٛاوان چھِ پنٛنہِ نُن چاے منٛز۔ تہٕ اَمہِ پَتہٕ نیوٗ اَسہِ ییٚتٮ۪ن اَکھ بانہٕ، اَتھ چھُ اَسہِ تھوٚومُت تَلہٕ کَنۍ پیپَر، اَسہِ اوس نہٕ ییٚتٮ۪ن بدل پیپَر کینٛہہ، یُس زَن اَمہِ باپَتھ یوٗز چھِ کَران۔ تَتھ موٚتھ اَسہِ تِلہٕ پھیورا تہٕ تھوٚو اَتھ تَلہٕ کُن، پَتہٕ ترٛوو یہِ سورُے مِکسچَر زَن چھُ، یہِ ترٛوو اَسہِ أتھۍ منٛز۔ تہٕ اَمہِ پَتہٕ ہاوہو تۄہہِ، گیسَس پٮ۪ٹھ چھِ گۄڈٕ تٲو تھاوٕنۍ، تَتھ پٮ۪ٹھ چھُ تھاوُن یُس زَن پرٛٮ۪سَس سٹینٛڈ چھُ آسان، سُے چھُ تَمہِ پَتہٕ تھاوُن۔ تَمہِ پَتہٕ چھُ اَتھ پٮ۪ٹھ یہِ بانہٕ تھاوُن، تہٕ اَمہِ پَتہٕ چھُ اَتھ پٮ۪ٹھ تھاوُن اَتھ دوٚبُک بوٚڑ بانہٕ، تاکہِ یۄس ہیٖٹ چھِ، سۄ نیرِ نہٕ بِلکُل تہِ نٮ۪بَر کینٛہہ۔ برابر چھُ تۄہہِ یہِ 1 گھنٹَس تھاوُن أتھۍ پٮ۪ٹھ، تہٕ اَمہِ پَتہٕ کوٚڑ اَسہِ یہِ نٮ۪بَر۔ یہِ چھُ بِلکُل کیک فارمہِ منٛز بَنیومُت، تہٕ یۄس زَن کرٛیٖم اَسہِ الگ ٲس تھٲومٕژ، سۄ تہِ چھِ اَسہِ مِکٕس کٔرمٕژ ییٚتٮ۪ن اَصٕل پٲٹھۍ۔ تہٕ اَتھ کیٛاہ کٔر اَسہِ کٲم، اَتھ موٚتھ اَسہِ یَتھ کیکَس پٮ۪ٹھٕ، تاکہِ یَتھ یی تھوڑا لُک اَصٕل، مگر تھوڑا بَنیو نہٕ یہِ تیوٗتاہ تہِ اَصٕل کینٛہہ، مگر یُس زَن ٹیسٹ چھُ، سُہ اوس اَتھ واریاہ، واریاہ زیادٕ اَصٕل آمُت۔ تہٕ یہِ کرٛیٖم چھِ اَتھ اَصٕل پٲٹھۍ مَتھٕنۍ سٲرسٕے۔ تُہۍ ہیٚکِو وٕچھِتھ، کرٛیٖمہِ چھُو تۄہہِ تھوڑا بہت دۄد ترٛاوُن، کَرُن مِکٕس، تاکہِ یہِ زَن بَنہِ یہِ تھوڑا لِکوِڈ فارمہِ منٛز۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ ٲسۍمٕتۍ ییٚتٮ۪ن کینٛہہ چاکلیٹ، یِم زَن اَسہِ میلٹ کٔرۍ، تہٕ تِم تھٲے اَسہِ ییٚکیٛاہ یَتھ کَولہِ منٛز، تہٕ یہِ ترٛوو اَسہِ یہِ چاکلیٹ پیسٹ، یُس زَن چھُ، یہِ ترٛوو اَسہِ اَتھ کیکَس پٮ۪ٹھ، تاکہِ اَمیُک یُس زَن لُک چھُ، تھوڑا بہت گژھِ اَصٕل پَہَم، اَصٕل پٲٹھۍ۔ بِلکُل چھُ تۄہہِ یہِ منٛزٕ باگ ترٛاوُن یہِ چاکلیٹ پیسٹ۔ تہٕ اَمہِ پَتہٕ چھُ کٲم کَرٕنۍ، تُہۍ وٕچھِو، یہِ چھُ پانَے پھٔہلان اورٕ یورٕ، تہٕ تاکہِ تھوڑا یُس زَن لُک چھُ، سُہ گژھِ اَمیُک اَصٕل۔ أسۍ کَرو ضروٗر اُمید، یہِ چھُ اَکھ لۄکُٹ مۄکُٹ ولاگ، یَتھ منٛز زَن مےٚ ہوو تۄہہِ سۭتۍ یہِ کیک کِتھ کٔنۍ چھُ اَسہِ بَنومُت۔ واریاہ ٹیسٹی اوس یہِ کیک، تہٕ تُہۍ وٕچھِو فاینَل لُک کیُتھ اوس اَتھ، واریاہ مَزٕدار اوس یہِ۔ بہٕ ہاوو تۄہہِ ژٔٹِتھ، تہٕ اَمیُک یُس زَن اَمیُک لُک چھُ، سُہ آو نہٕ تیوٗتاہ اَصٕل کینٛہہ، مگر یُس زَن ٹیسٹ چھُ، سُہ اوس واریاہ زیادٕ اَصٕل۔ تہٕ یہِ چھُ کیک پیٖس اَسہِ ییٚتٮ۪ن، تُہۍ وٕچھِو، بِلکُل اَصٕل، بِلکُل مَزٕدار۔ تہٕ یہِ ٲس سٲنۍ اَکھ لۄکٕٹ مۄکٕٹ کوٗشِش کیک بَناونٕچ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ میون یہِ ویٖڈیو پَسنٛد آمُت۔ اگر پَسنٛد آو، تیٚلہِ کٔرِو سٲنۍ چَنَل سَبسکرٛایب، بیٚیہِ کٔرِو پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ سٲنۍ ویٖڈیو شِیَر، لایِک کٔرِو، بیٚیہِ کٔرِو کوٚمٮ۪نٛٹ۔ تیٖتِس کالَس بِہِو تُہۍ تہٕ أسۍ رۄبَس حوالہٕ۔ بیٚیہِ چھُو تۄہہِ سارنٕے میٛانہِ طرفہٕ عیٖد مُبارک۔